أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل من كان عدوا لجبريل فإنه نزله على قلبك بإذن الله مصدقا لما بين يديه وهدى وبشرى للمؤمنين. قل، فرمٲیِو یا رسول اللہ صلی اللہ علیہ وسلم، من كان عدوا لجبريل، یُس جبرائیل علیہ الصلوۃ والسلام سُنٛد دشمن چھِ، فإنه نزله على قلبك، پس جبرائیل علیہ السلام چھِ نٲزِل کران قرآن تُہنٛدِس قلبِ مبارکس پٮ۪ٹھ، بإذن الله، اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ، مصدقا لما بين يديه، در حالے کہِ سُہ قرآن چھُ تصدیق کران تِمن کتابن یِم امہِ برونٛہہ چھِ، وهدى وبشرى للمؤمنين، بیٚیہِ چھُ ہدایتُک ذٔریعہٕ، بیٚیہِ بشارت بوزناوان ایمان والٮ۪ن۔ یتھ آیہِ کریمس تہٕ امہِ پتہٕ یُس دوٚیِم آیہِ کریم چھِ، یِمن دۄشوٕنی آیہِ کریمن متعلق چھِ تفسیرن منٛز شانِ نزول لیکھنہٕ یِوان۔ اکھ زٕ شانِ نزول، یتھ منٛز اکھ شانِ نزول چھِ یِتھ پٲٹھۍ کہِ یہوٗدٮ۪ن، یِمن نبی کریم صلی اللہ علیہ وسلم مدینہ منورس منٛز دینٕچ دعوت ٲسۍ دِوان، یِمو یہوٗدیو ووٚن اَکہِ دۄہ، یا رسول اللہ صلی اللہ علیہ وسلم، اَسہِ دِیِو تُہۍ ژورن سوالن ہُنٛد جواب۔ اگر تُہُنٛد جواب برابر ٹھیٖک درٛاو، تیٚلہِ کرو أسۍ یقین تہٕ أسۍ مانہو تُہۍ، تُہۍ چھِو واقعی اللہ تعالیٰ سٕنٛدۍ پیغمبر۔ حضور صلی اللہ علیہ وسلم فرموو، ٹھیٖک چھُ، مگر وعدٕ تہٕ عہدٕ کٔرِو، تیٚلہِ چھُ برابر تۄہہِ ایمان اَنُن۔ اکھ سوال کوٚر یِمو یہوٗدیو، اَسہِ فرمٲیتو، حضرت یعقوب علیہ الصلوۃ والسلامو کُس چیٖز کوٚر پانس پٮ۪ٹھ حرام تَمہِ وِزِ، ییٚمہِ وِزِ تِم تکلیٖفس منٛز ٲسۍ؟ دوٚیِم چیٖز، توراتس منٛز یُس نبی اُمی سٕنٛز علامت چھِ کہِ نبی چھُ یِنہٕ وول یُس اَن پَڑھ آسہِ بظٲہِر، تٔمۍ سٕنٛز کۄس علامت چھِ خاص، ییٚمہِ سۭتۍ باسہِ کہِ یہِ ہسا چھُ خۄداے سُنٛد نبی؟ ترٛیٚیِم سوال، یُس بچہٕ زٮ۪وان چھُ، یہِ چھُ یا لڑکہٕ آسان نتہٕ لڑکی آسان، اتھ کیٛاہ وجہ یہِ چھُ لڑکہٕ بنان یا لڑکی بنان؟ ژوٗرِم سوال چھُ، تۄہہِ کُن کُس چھُ، خۄداے سُنٛد پیغمبرس کُن کُس چھُ وحی ہٮ۪تھ یِوان؟ حضور صلی اللہ علیہ وسلمو دیُت جواب، حضرت یعقوب علیہ الصلوۃ والسلام ییٚلہِ سٮ۪ٹھاہ علیٖل تہٕ بٮ۪مار ٲسۍ، صحت یاب سپدے نہٕ کِہیٖنۍ، پتہٕ مٔنٛج تِمو نظر اکھ، پروردگارا، اگر مےٚ صحت بنیو، بہٕ شفا یاب سپدیوس، بہٕ چھُس تیٚلہِ پانس پٮ۪ٹھ کھٮ۪نس منٛز ساروی کھۄتہٕ سُہ کھیوٚن حرام کران یُس مےٚ لذیذ آسہِ، پسنٛد آسہِ۔ چٮ۪نس منٛز سُہ چیٖز پانس پٮ۪ٹھ حرام کران یُس چٮ۪نس منٛز مےٚ زیادٕ لذیذ تہٕ پسنٛد چھُ۔ اللہ تعالیٰ ہن کٔر أمۍ سٕنٛز نظر قبوٗل، یہِ سپدیو صحت یاب۔ چنانچہ یعقوب علیہ الصلوۃ والسلامو کوٚر اوٗنٹ ماز پانس پٮ۪ٹھ حرام تہٕ بیٚیہِ اوٗنٹ سُنٛد دۄد۔ یہوٗدیو، تۄہہِ چھُو خۄداے سُنٛد قسم، مےٚ ووٚن حض پوٚز؟ یِمو دوٚپ، اہن حض، یہِ چھُ برابر سُے یُس تُہۍ اَسہِ فرماوان چھِو۔ دوٚیِم سوال، نبی اُمی سٕنٛز علامت چھِ یہِ کہِ سُہ نبی چھُ بظٲہِر تِہنٛز أچھ آسان شٔنگِتھ، مگر دِل چھُ آسان بیدار، دِل چھُ آسان، سُہ ہسا چھِ نبی اُمی سٕنٛز نبی آسنٕچ علامت۔ یہِ چھِ حض پوٚز؟ یہوٗدیو کوٚر لبیک، اہن حض، یِہے علامت چھِ برابر، یہِ سوال چھُ صحیح، اَمیُک جواب تہِ چھُ صحیح۔ ترٛیٚیِم سوالُک جواب چھُ، مردٕ سُنٛد یُس آب چھُ آسان، ییٚمہِ سۭتۍ مردٕ سُنٛد زَنہِ ہُنٛد آب ییٚلہِ سَمان چھُ، اَتٮ۪تھ چھِ بَچہٕ بَنان اللہ تعالیٰ سٕنٛدِ مرضی سۭتۍ۔ ییٚمہِ وِزِ مردٕ سُنٛد آب غٲلب چھُ آسان، تَمہِ وِزِ چھُ لٔڑکہٕ بَنان۔ ییٚمہِ وِزِ زَنہِ ہُنٛد آب غٲلب چھُ آسان، اَمہِ وِزِ چھُ لٔڑکی بَنان۔ اللہ تعالیٰ چھُ یہِ طریٖقہٕ تھوٚومُت۔ مےٚ ووٚن حض ٹھیٖک۔ یہوٗدۍ وَنان حض لبیک، اہن حض، تۄہہِ حض دِتوٕ سوالَس جواب ٹھیٖک۔ اور ژوٗرِم سوالُک جواب چھُ، وقتہٕ کِس نبیَس نِش یُس وحی ہٮ۪تھ چھُ یِوان، تٔمِس چھُ ناو حضرت جبرائیل علیہ السلام۔ حضرت جبرائیل۔ یِم گٔے أتھی وۄنۍ مُخٲلِف۔ اَسہِ حظ بوٗز سورُے، سورُے چھُ قبوٗل، مگر یہِ چھُنہٕ اَسہِ قبوٗل۔ جبرائیل مانہون نہٕ أسۍ، کیٛازِ جبرائیل چھُ سون جدِ امجدی، سانہِ اسلافن ہُنٛد دُشمن اوسمُت۔ تٔمۍ چھُ ہمیشہِ کانٛہہ نتہٕ کانٛہہ مُصیٖبت، کانٛہہ نتہٕ کانٛہہ عذاب سٲنِس قومس پٮ۪ٹھ مُسلط وِزِ وِزِ کوٚرمُت۔ أسۍ مانو نہٕ یہِ کتھ۔ اکھ شانِ نزول چھُ یہِ۔ بیٛاکھ شانِ نزول چھُ حضرت عمر رضی اللہ تعالیٰ عنہ ٲسۍ بِہِتھ أکِس جایہِ، یہوٗدی سۭتۍ کتھ گژھان، اپٲرۍ نیوٗ تشریٖف حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہوٗدیو دوٚپ، اے عمر، یہِ ہسا چھُ تُہُنٛد وقتُک پیغمبر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ یِتھ چھُ وَنان، یِتھ پٲٹھۍ چھُ وَنان، مےٚ پٮ۪ٹھ ہسا چھُ جبرائیل وحی نٲزِل کران، مگر أسۍ چھِنہٕ سُہ مانان۔ حضرت عمرن کوٚرُکھ بیان، یُس خۄداے سُنٛد جبرائیلس اِنکار کرِ، سُہ چھُ سارنٕے اِنکار کران، سُہ چھُ سارنٕے۔ حضرت عمر بیان کران، بہٕ حظ گوس دوان دوان در خدمت حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ بس دِمہٕ ہا اطلاع حضوٗرن، یہوٗدۍ ٲسۍ تَمہِ مُتعلق یِتھ پٲٹھۍ لب کُشٲیی کران۔ میون یہِ وَننُے، مےٚ اوس وۄنۍ وَننُے، حضوٗرن پٮ۪ٹھ گٔے قرآنِ کریٖمٕچ وحی نٲزِل۔ یِمے آیہِ کریٖم زٕ، دۄشوٕنی شانِ نزول چھِ اللہ تعالیٰ بیان کران تی، "قل من کان عدوا لجبریل"، فرمٲیِو یا رسول اللہ صلی اللہ علیہ وسلم، یُس جبرائیل سُنٛد دُشمن چھُ، ٲسۍتن۔ جبرائیل ہسا چھُ اکھ فرشتہٕ، یہِ چھُنہٕ اِنسان، یُس اِنسان سُنٛد دُشمن بنہِ۔ یہِ ہسا چھُ خۄداے سُنٛد اکھ مخلوٗق، یِمو فرشتو منٛز۔ أمِس چھِ سۄے کٲم، یہِ أمِس اللہ تعالیٰ حُکُم، یہِ ہیٚکہِ نہٕ پانہٕ کٔرِتھ۔ یہِ چھُ منٛزٕ اکھ قٲصد، یِتھ پٲٹھۍ اکھ نفر بیٚیِس کانٛہہ خط سوزان کٲنٛسہِ ذٔریعہٕ، ہے، یہِ واتناو تہٕ فلٲنۍ لیٹر۔ یُس منٛزٕ گژھن وول چھُ، أمِس چھا کانٛہہ قصوٗر؟ أمِس چھُ تی کرُن، یہِ أمِس سوزن وول ونٮ۪س، ژےٚ چھِ فلٲنۍ جایہِ شیٚش نِنۍ۔ ٹھیک یِتھے پٲٹھۍ جبرائیل کا اس میں کوئی مداخلت نہیں ہے۔ اصل میں اللہ تعالیٰ قرآن نازل کر رہا ہے۔ سُہ ییٚمِس یژھِ تٔمِس بنایہِ منٛزٕ واسطہٕ۔ اتھ منٛز بنوون واسطہٕ حضرت جبرائیل امین علیہ الصلوۃ والسلام۔ جبرائیل کا کام صرف ہے قرآن پہنچانا۔ اللہ تعالیٰ تی بیان کران، "فَإِنَّهُ نَزَّلَ عَلَىٰ قَلْبِكَ"، جبرائیل ہسا چھِ نٲزِل کران تُہنٛدِس قلبِ مبارکس پٮ۪ٹھ۔ تُہنٛدِس قلبِ، قلب ونان عربی پٲٹھۍ، کٲشِر پٲٹھۍ ونان دِلس۔ اتھ چھِ عربی پٲٹھۍ ونان قلب، قاف سۭتۍ۔ اگر لۄکُٹ کاف پرو، تیٚلہِ گوٚو ہوٗن، قلب۔ اتہِ ٲس آواز موٚٹ کرٕنۍ، قلب۔ تُہنٛدِس دِلے مبارکس پٮ۪ٹھ چھِ جبرائیل قرآن نٲزِل کران۔ بِإِذْنِ اللَّهِ، أمِس چھُنہٕ پنُن کانٛہہ اتھ منٛز مداخلت آسان کینٛہہ، بلکہِ یہِ چھِ اللہ تعالیٰ سٕنٛز اجازت سۭتۍ۔ ییٚلہِ اللہ تعالیٰ حُکُم چھُس، اتھ قرآنٕچ کالٹی چھِ مُصَدِّقًا لِمَا بَيْنَ يَدَيْهِ وَهُدًى وَبُشْرَىٰ لِلْمُؤْمِنِينَ۔ قرآن چھِ تصدیٖق کران تِمن کِتابن یِم قرآنہٕ برونٛٹھ نٲزِل گٔے، یتھ منٛز تورات تہِ چھِ، انجیل چھِ، زبور چھِ، باقٕے صحیفہٕ چھِ، بیٚیہِ چھِ ہدایت تہٕ بشارت ایمان والٮ۪ن خٲطرٕ۔ امہِ سۭتۍ چھِ اللہ تعالیٰ ہدایت دِوان ایمان والٮ۪ن۔ ایمان والٮ۪ن چھِ بشارت دِوان کہِ تۄہہِ چھو دُنیاہَس منٛز تہِ کامیٲبی تہٕ آخرتس منٛز کامیٲبی۔ باقٕے روٗد مسلہٕ اللہ تعالیٰ بیان کران، "من كان عدوا لله"، یُس شخص اللہ تعالیٰ سُنٛد دُشمن چھُ، "وملائكته"، اللہ تعالیٰ سٕنٛدۍ فرشتن ہُنٛد، "ورسله"، اللہ تعالیٰ سٕنٛدۍ رسوٗلن ہُنٛد، "وجبريل وميكال"، خصوٗصاً جبرائیل تہٕ میکائیل علیہ الصلوۃ والسلام۔ یِم یہوٗدیو ووٚن اتھ منٛز ییٚتہِ، جبرائیل چھُنہٕ اَسہِ قبوٗل۔ اتھ برعکس اگر میکائیل تۄہہِ نِش قرآن آسہِ ہا انان، تیٚلہِ ہسا ٲسۍ مانان أسۍ تُہۍ چھِو وقتٕکۍ پیغمبر حضرت محمد رسول اللہ، تیٚلہِ مانناو أسۍ تُہۍ۔ چوٗنٛکہِ میکائیلو چھُنہٕ اَسہِ پٮ۪ٹھ عذاب اوٚنمُت۔ اور حضوٗرو کوٚرُکھ بیان، یُس جبرائیل سُنٛد دُشمن چھُ، مُخٲلِف، سُہ چھُ میکائیل سُنٛد تہِ دُشمن۔ تِکیٛازِ دۄشوے چھِ خۄداے سٕنٛدۍ فرشتہٕ، دۄشوے چھِ خۄداے سٕنٛدۍ۔ رۄبن کوٚر اَوَے خصوٗصی یِہُنٛد تذکر، خصوٗصاً جبرائیل تہٕ میکائیل سُنٛد یُس دُشمن آسہِ، فَإِنَّ اللَّهَ عَدُوٌّ لِلْكَافِرِينَ، پس اللہ تعالیٰ تہِ چھُ دُشمن کٲفرن ہُنٛد۔ اتھ منٛز چھُ خاص اشارٕ کران اللہ تعالیٰ، یُس اللہ تعالیٰ سُنٛد دُشمنی تھایہِ فرشتن تہٕ رسوٗلن ہٕنٛز، یا خاص اللہ تعالیٰ سُنٛد مقربن ہُنٛد، رۄب چھُ یتھ منٛز اشارٕ کران، اس کو یہ سمجھنی چاہیے، اس کے ساتھ اللہ کی بھی دشمنی، اللہ کی بھی۔ یِتھ پٲٹھۍ زن کہِ حدیث قدسیس منٛز چھِ، "من عادى لي وليا"، یُس میٲنِس کٲنٛسہِ ؤلیَس تکلیف واتنایہِ، دُشمنی تھایہِ، فقد آذنته بالحرب، بہٕ چھُس تٔمِس اعلانِ جنگ کران۔ میون چھُ تٔمۍ سٕنٛدِ خٲطرٕ اعلانِ کہِ میٲنِس خاص اِنسانَس گوٚژھ نہٕ کانٛہہ تکلیٖف واتناوُن۔ یَتھ منٛز چھُ اللہ تعالیٰ یی بیان کران، جبرائیل تو بیچ میں واسطہ ہے، باقٕے چھُ تُہٕنٛز یہِ خۄد غرضی۔ اگر تُہۍ واقعی مُسلمان بنُن یژھان ٲسِو، تُہۍ ؤنِو جبرائیل تو وہی کرتا ہے جو اللہ نے اس کو حکم۔ باقٕے سانٮ۪ن اسلافن پٮ۪ٹھ کیٛازِ اوٚنُن عذاب؟ تَتھ چھُ بڑٕ وجہ کہِ سٲنۍ اسلاف ٲسۍ نہٕ تَتھ لایق کہِ تِمن گوٚژھ نہٕ عذاب گژھُن مسلط۔ تِم ٲسۍ تِمے کامہِ کران، ییٚمہِ موٗجوٗب تِمن پٮ۪ٹھ اللہ تعالیٰ ہن پنُن عذاب مسلط کوٚر۔ اللہ تعالیٰ دِیِن بوزنہٕ کھۄتہٕ زیادٕ عمل کرُن توفیق۔